مگر کم چٲڑۍ کھٔتۍ خۄطبہٕ ہیٚرٮ۪ن؟ ہاں؟ کم بلاے کھٔتۍ خۄطبہٕ ہیٚرٮ۪ن؟ یَوٕ چھُ اکھ دپان، خۄطبہٕ ہیٚرِ پٮ۪ٹھ ووٚن تٔمۍ، دوٚپُن، شیخ عبدالقادر جیلانیَن کوٚر بیان رحمتہ اللہ علیہ، اگر نہٕ نبی آیو گۄڈٕنیتھ، اگر بٕے آیوس گۄڈٕنیتھ۔ انا للہ و انا الیہ راجعون۔ پتہٕ کیٛاہ کرِہکھ ژٕ؟ نبیَس توٚگ نہٕ صلی اللہ علیہ وسلمس کینٛہہ، ژےٚ تگی؟ ہاں؟ کیٛاہ تگہِ حض؟ دپان تٔمۍ دوٚپ، بہٕ کرٕ جہنمن دروازٕے بنٛد۔ انا للہ و انا الیہ۔ یعنی نبی صلی اللہ علیہ وسلمس توٚگ نہٕ جہنمن دروازٕ کرُن بنٛد کینٛہہ، مگر شیخ عبدالقادر جیلانی رحمتہ اللہ علیہ کرِ ہا جہنمن کیٛاہ؟ دروازٕ بنٛد۔ بیٚیہِ چھُ دپان، اگر نبی مےٚ پتہٕ یی ہا، اگر نہٕ گۄڈٕ نبی یی ہا کینٛہہ، اگر بٕے آیوس گۄڈٕ۔ جسارت وٕچھِو، جسارت۔ أمِس چھُنہ کلمہٕ نوٚو پرُن۔ وۄنۍ اگر أسۍ کتھ کرو اتھ پٮ۪ٹھ، دپان یِم گٔے گُستاخ۔ ہے، نمے چھِ تیزان، نمن چھِ فتنہٕ تُل، أسۍ کیٛازِ تُلو فتنہٕ؟ البتہ لُکھ کرہوکھ نا اویئر، یہِ لُکن زہر یِوان چھُ پرنہٕ، یہِ لُکن گاڈٕ دلیل تہٕ رنڈسہٕ دلیل چھُ پرنہٕ یِوان، لُکھ کرہوکھ نا امہِ نِش اویئر۔ ہے، لُکن ونو نا صحیح کیٛاہ چھُ، لُکن ونو نا غلط کیٛاہ چھُ، لُکن کیٛاہ چھُ آپراونہٕ یِوان، کھنڈس ؤلِتھ زہر، یہِ کرو نا اویئر لُکھ امہِ نِش۔ لُکن ونو نا، ہے، امہِ نِش روٗزِو باز، یہِ نہ سا چھُو نہٕ پوٚز کینٛہہ، یہِ چھُ اپُز تہٕ اپُز تہٕ اپُز۔ یہِ ونن وول چھُ کذاب، کذاب تہٕ کذاب، یُس امہِ آیہِ دعویٰ کرِ۔ یہِ چھُنہ تیٚلہِ چھا سورُے یہِ اَپزُے، نعوذ باللہ، جہنم جنت، یہِ چھُنہ تیٚلہِ کِہیٖنۍ؟ تیٚلہِ چھا یہِ ہٲبتھا تھوٚمُت، نعوذ باللہ؟ ییٚلہِ دروازٕے بنٛد یِہن کرنہٕ، باقین کیٛاہ گژھِ ہا پٔتمٮ۪ن اُمتن تہِ؟ کیٛاہ چھُ وننہٕ یِوان پیڑٮ۪ن پٮ۪ٹھ؟ مگر یہِ چھُ پیغمبرانِ عظامن وعدٕ رٹان پروردگار۔ شیخ عبدالقادر جیلانی چھُ یَوٕچ دلیل۔ میر سید علی ہمدانی رحمۃ اللہ، بزرگانِ دین، یِم چھِ یَوٕ۔ صحابہ چھِ اتھ معاملس اندر امہِ پتُک۔ البتہ بہٕ چھُس پیغمبرن ہُنٛد کران کتھ۔ پیغمبرن چھُ وعدٕ یِوان، پروردگار، تُہۍ کٔرۍزیو پنُن نبوت بنٛد۔ یہِ کر چھُ؟ یہِ چھُ عالمِ ارواحس اندر، امہِ ساتہٕ چھُ سورُے بننَے۔ یہِ چھُ یَوٕ دپان، ہُمۍ دپیو شیخ عبدالقادر جیلانین، بہٕ یِمہٕ ہا گۄڈٕ۔ ہتا یہِ عالمِ ارواحُک معاملہٕ، تتے آو بیان کرنہٕ یہِ۔ چانہِ نے چھنہٕ کتھے، ژٕ کیٛاہ ونان؟ ییٚلہِ یہِ تُہنٛدِس دورس اندر یی، لَتُؤْمِنُنَّ بِهِ وَلَتَنْصُرُنَّهُ۔ اکھ بٔنۍزیوس ایمان انن وٲلۍ، بیٚیہِ بٔنۍزیوس معاون و مددگار۔ امہِ پتہٕ کوٚرُکھ رۄبن بیان، قَالَ أَأَقْرَرْتُمْ، کیٛاہ تُہۍ چھِوا اقرار کران اتھ، مانان چھِوا وعدٕ؟ یِمو کوٚر ساروی بیان، أسۍ حض چھِ مانان۔ قَالُوا أَقْرَرْنَا، قَالَ فَاشْهَدُوا وَأَنَا مَعَكُمْ مِنَ الشَّاهِدِينَ۔ تُہۍ روٗزِو گواہ پانہٕ ؤنۍ، تۄہہِ کوٚروٕ اقرار، تۄہہِ سۭتۍ چھُ گواہ ذاتِ ذوالجلال حضرت اللہ۔ یِہوٚے وعدٕ کوٚر برابر پروردگارن۔ امہِ دۄہ سمکھٲیِن سٲری پیغمبر، یِہوٚے ہسا چھُ سُہ عظیٖم پیغمبر۔ ؤلِو کٔرِوُن پنُن امام تسلیٖم، پٔرِو سٲری أمۍ سٕے پتہٕ نماز، یِہوٚے مٲنِوُن پنُن امام۔ تمام پیغمبرانِ عظامن چھُ امام محمد رسول اللہ۔ یِہو پروردگارن اتھ رٲژ اندر سارنٕے پیغمبرن یِہوٚے چھُ امام، أمۍ سٕے پتہٕ چھو نماز پرٕنۍ۔ یہِ ٲسۍتن ابراہیم خلیل اللہ، یہِ ٲسۍتن موسیٰ کلیم اللہ، یہِ ٲسۍتن عیسیٰ روح اللہ، مگر سارنٕے چھُ کرٕنۍ امامت، سارنٕے چھِ نماز پٔتۍ کِنۍ پرٕنۍ امام الانبیاء محمد رسول اللہ صلی اللہ علیہ۔ چھُ کائناتُک امام صلی اللہ علیہ۔ یہِ چھا لۄکُٹ امام؟ یہِ چھا اتھ معاملس اندر لۄکٕٹ کتھا؟ مگر ییٚتہِ چھُنہٕ فکرے تران یِم پرن کم کتاب تہٕ ونان کیٛاہ لُکن۔ یہِ عظمت کٔرِو لُکن بیان، عظمت رسول صلی اللہ علیہ وسلم۔ یہِ بلندی تہٕ مقام کٔرِو بیان لُکن، ورفعنا لک ذکرک۔ چھُ کائناتُک امام صلی اللہ علیہ وسلم۔ دوٚپُن تس نوٗر برتیس نُندٕ بٲنِس تاجور شاہس۔ تس نوٗر برتیس نُندٕ بٲنِس تاجور شاہس۔ جبریل باونہِ آس کیٛاہ اسرار مدیٖنس۔ جبریل باونہِ آس کیٛاہ اسرار مدینس۔ کائناتُک امام۔ أما بعد، يقول الله تعالى وتبارك في القرآن المجيد والفرقان الحميد، بعد أعوذ بالله من الشيطان الرجيم. سبحان الذي أسرى بعبده ليلا من المسجد الحرام إلى المسجد الأقصى. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم آنس وحشتنا في قبورنا. اللهم أعتق رقابنا ورقاب آبائنا ورقاب أمهاتنا ورقاب إخواننا من النار. اللهم اشفنا واشف أمراض الحاضرين. اللهم اشف مرضانا ومرضى الغائبين. اللهم أصلح شباب المسلمين. اللهم أصلح نساء المسلمين. اللهم إني أسألك الهدى والتقى والعفاف والغنى. رب ارحمهما كما ربيانا صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. میٲنِس دِلس عطا کر بدرِ منیر یا رب۔ میٲنِس دِلس عطا کر بدرِ منیر یا رب۔ زِندٕ شوقہٕ سۭتۍ کرتن میونُے ضمیٖر یا رب۔ زِندٕ شوقہٕ سۭتۍ کرتن میونُے ضمیٖر یا رب۔ غفران سۭتۍ چھلتم عرفان سۭتۍ ولتم۔ غفران سۭتۍ چھلتم عرفان سۭتۍ ولتم۔ سورُے عیاں ژےٚ چھُے، چھُکھ سمیع البصیر یا رب۔ سورُے عیاں ژےٚ چھُے، چھُکھ سمیع العلیم یا رب۔ ابتداہس اندر سٲری تعریف، تمہیدات بزرگی برتری خالق کائناتس حق، لاتعداد درود و سلام، ان گنت درود و رحمت کائنات کِس رہبر اعظم، مرشد اعظم جناب نبی برحق صلی اللہ علیہ وسلم۔ حمد و ثنا تہٕ درود سلام پتہٕ اللہ تعالیٰ سُنٛد فضل و کرم شامل حال ٲسِتھ۔ مسلمان اللہ تعالیٰ سٕنٛدِس گرس اندر جمع۔ مسلمانو، آیت مبارکہ کٔر مےٚ تلاوت، سبحان الذي أسرى بعبده ليلا من المسجد الحرام إلى المسجد الأقصى۔ یہِ چھُ اشارٕ تتھ عظیم سفرس کُن، یتھ ونان چھِ تاریخس اندر واقعہ معراج۔ یہِ چھُ کائناتس اندر تمہِ ساتہٕ پیش یِوان، ییٚلہِ اعلانِ نبوتُک دٔہِم ؤری چھُ آسان کائنات کِس امام صلی اللہ علیہ وسلمس، اور شفیق تہٕ رفیق پِتر ابو طالب چھُ ییٚمہِ دُنیا نیران، اور امہِ پتہٕ کینٛہہ کال چھُ ییٚمہِ دُنیا نیران غمخوار تہٕ وفادار خاندارِنۍ نبی کائنات صلی اللہ علیہ وسلمس خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا۔ اور اتھ ؤریس چھُ ناوٕ یِوان تھاونہٕ عام الحزن، یہِ چھُ غمُک ؤری محمد عربی صلی اللہ علیہ وسلمس۔ یِم ییٚمہِ دُنیا نیرنہٕ پتن چھُ اتھ معاملس اندر واریاہ زیادٕ تکالیف پٮ۪وان برداشت کرٕنۍ کائنات کِس امام صلی اللہ علیہ وسلمس۔ چونکہ تواریخس اندر ییٚلہِ أسۍ وٕچھان چھِ، ابو طالب چھُ ییٚمہِ دُنیا نیران، شعب ابی طالب اندر نیرنہٕ پتن، یہِ بایکاٹ گژھنہٕ پتن 3 ؤرین، ییٚلہِ اتہِ نیران چھُ امہِ بایکاٹ پتن 6 رٮ۪تۍ پتہٕ چھُ أمۍ سُنٛد انتقال گژھان۔ اور امہِ پتن چھُ 3 رٮ۪تۍ گژھان انتقال خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا۔ اور تواریخ چھِ لیکھان، یہِ ہسا اوس یِہوٚے ماہِ رجب، یتھ اندر اختلاف تہِ چھُ، البتہ اوورآل چھُ وننہٕ یِوان، یہِ اوس ماہِ رجب، یتھ اندر سٲر کرنو پنُن بندہ خاص رب کائناتن محمد عربی صلی اللہ علیہ وسلمن بیت المقدس پٮ۪ٹھن آسمانن تام اور جنتن تہٕ جہنمن ہُنٛد سٲر کرنووُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ سفرُک آغاز کتہِ پٮ۪ٹھ چھُ گژھان؟ ییٚلہِ أسۍ کتاب چھُ مطالعہ کران، کتاب بخاری، کتاب الصلاۃ چھُ گواہ، ابو ذر رضی اللہ تعالیٰ عنہ چھُ کران بیان، فرج عن سقف بیتی وأنا ببقعة فنزل جبرائیل علیہ الصلوۃ والسلام۔ بہٕ ہسا اوسُس مکۃ المکرمس اندر، پننِس گرس اندر، اور چھتہٕ کِنۍ آو جبریل علیہ الصلوۃ والسلام۔ یہِ چھِ اکھ روایت۔ دوٚیِم روایت چھُ حضرت مالک کران بیان رضی اللہ تعالیٰ عنہ، دپان معراج کہِ رٲژ متعلق کوٚر بیان کائناتٕکۍ امام صلی اللہ علیہ وسلمن، بینما انا فی الحطیم وربما قال فی الحجر۔ یہِ ہسا اوس کائناتُک امام صلی اللہ علیہ وسلمس حطیمس اندر یا پننِس حجرِ مبارکس اندر، ییٚلہِ آو، وأنا ببقعة فنزل جبریل، اور اتھ روایتس اندر تہِ پتہٕ ہسا آو جبریل علیہ الصلوۃ والسلام۔ ترٛیٚیِم روایت انس ابن مالک کران بیان، یِم چھِ ترٛٮ۪نوَے روایتہٕ بخاریس اندر۔ انس ابن مالک کران بیان رضی اللہ تعالیٰ عنہ، لیلۃ أسری برسول اللہ صلی اللہ علیہ وسلم من مسجد الکعبہ انہ جاء ثلاثة نفر قبل ان یوحی الیہ وہو نائم فی المسجد الحرام۔ اتھ اندر تہِ آو مسجد حرامس اندر، أکِس منٛز آو حطیمس اندر، أکِس اندر آو پننِس گرس اندر، حجرس اندر اوس محمد رسول اللہ صلی اللہ۔ ترٛٮ۪نوَے روایتہٕ چھِ بخاری کہِ حوالہٕ۔ اتھ روایتس اندر یُس یہِ باسان چھُ پانہٕ ؤنۍ تضاد، مگر امِچ تطبیق چھِ، یہِ سورُے اوس گرس نزدیٖکھٕے محمد عربی صلی اللہ علیہ وسلمس۔ یِم سٲری چیٖز ٲسۍ نزدیٖک نبی کائنات صلی اللہ علیہ وسلم سٕنٛدِس حجرِ مبارکس اندر۔ بہرحال، اوے چھُ روایتن اندر ڈفرنٹ الفاظ یِوان لبنہٕ۔ امیُک چھُ یِہوٚے تطبیق، یہِ ہسا اوس پننِسٕے گرس اندر محمد عربی صلی اللہ علیہ وسلم۔ گۄڈٕنیتھ یُس چیٖز کرنہٕ آو، نبی کائنات صلی اللہ علیہ وسلم کرن بیان، بیت اللہس نزدیٖک، بہٕ ہسا اوسُس نندرِ تہٕ بیدٲری اندر۔ پیغمبر علیہم الصلوۃ والسلامن ہٕنٛز چھِ آسان چشمانِ مبارک شۄنٛگِتھ، دِلِ مبارک بیدار۔ چشمانِ مبارک شنگِتھ، دِلِ مبارک آسن بیدار۔ پیغمبرانِ عظام علیہم الصلوۃ والسلام، مےٚ نزدیٖک آو سۄنہٕ سُنٛد تَش اننہٕ اور تَشس اندر آو ایمان تہٕ حکمت برنہٕ۔ امہِ پتن فشق من النحر الی المراقی البطن۔ امہِ پتہٕ آو سینہ مبارک چاک کرنہٕ۔ محمد رسول اللہ صلی اللہ علیہ وسلم۔ سینہٕ پٮ۪ٹھ بۄن تامتھ آو چاک کرنہٕ سینہ مبارک۔ محمد عربی صلی اللہ علیہ وسلم، بخاری کتاب التوحید، شق جبریل ما بین نحری الی اللبن۔ نبی رحمت صلی اللہ علیہ وسلمس کوٚر جبریل علیہ الصلوۃ والسلام سینہ مبارک چاک، سینہ مبارک چاک، اور امہِ پتن آو سینہ مبارکس اندر حکمت تہٕ ایمان برنہٕ، ایمانُک اضافہٕ بیٚیہِ حکمت برنہٕ۔ محمد رسول اللہ۔ وأتيت بدابة أبيض دون البغل وفوق الحمار براق۔ امہِ پتہٕ آو جانور سفید رنگُک اننہٕ، یُس کھر سٕنٛدِ کھۄتہٕ اوس ہنا بوٚڑُے پہم۔ کھچرٕ سٕنٛدِ کھۄتہٕ لۄکُٹ، کھر سٕنٛدِ کھۄتہٕ بوٚڑ، سفید رنگُک۔ أمِس اوس ناو براق۔ بیان کران محمد رسول اللہ صلی اللہ علیہ وسلم، ترمذی کہِ حوالہٕ، أتي براق ليلة أسري۔ براق آو اننہٕ، جبریل علیہ الصلوۃ والسلام نوٚن براق، ییٚمِس زیٖن تہِ اوس لٲگِتھ اور لگام تہِ ٲس، لاکم تہِ ٲس۔ اور بہٕ گوٚوُس أمِس پٮ۪ٹھ سوار۔ أمۍ تُج ہنا یِہوٚے وۄٹھ ہِش، یہِ بڑکیو ہیوٗ۔ جبریل علیہ الصلوۃ والسلامن کوٚرنس بیان، أبمحمد نفعل هذا فما ركبك أحد أكرم على الله منه۔ قال فأربض أرفا۔ دوٚپنس، اے براق، یُتھ سوار، یُتھ عظیٖم سوار چھُنہٕ ژےٚ پٮ۪ٹھ از تام سوارٕے گوٚمُت۔ اے براق، کائناتُک عظیٖم سوار بنیووُے شاہ سوار محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان ییٚلہِ أمۍ یہِ بوٗز، أمۍ کوٚر قرار۔ أمۍ کوٚر قرار۔ بیان کوٚر کائناتٕکۍ امام صلی اللہ علیہ وسلمن، فحملت عليه فانطلق بي جبرائيل۔ امہِ پتہٕ گٔے أسۍ أمِس پٮ۪ٹھ سوار، یعنی جبریل اوس مےٚ سۭتۍ، يضع خطوه عند الأقصى طرفه۔ تیوٗت ٲس تیز أمۍ سٕنٛز رفتار، ییٚتٮ۪ن مےٚ نظر ٲس پٮ۪وان، نظرِ مبارکس تام اوس یہِ پنُن اکھ وۄٹھ تُلان، اکھ قدمِ مبارک تُلان۔ یعنی واریاہ اوس تیز رفتار براق، یتھ پٮ۪ٹھ سوار اوس امہِ رٲژ محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتن وٲتۍ بیت المقدس۔ فرماوان کائناتُک امام صلی اللہ علیہ وسلم، أتيت البيت المقدس، اور امہِ پتن مےٚ ترٛوو تٔتھۍ کڑس اندر، تٔتھۍ گولس اندر أمۍ سُنٛد یہِ لاکم، یعنی بند کوٚرُم، یتھ منٛز کران ٲسۍ تمام پیغمبرانِ عظام علیہم الصلوۃ والسلام، اور دخلت المسجد، امہِ پتہٕ ژاوُس مسجد اندر، فصليت فيه ركعتين، امہِ پتہٕ پرِم نمازس زٕ رکٲژ۔ مگر ییٚلہِ بیت المقدس اندر ژاے محمد رسول اللہ صلی اللہ علیہ وسلم، ابو ہریرہ کرن بیان رضی اللہ تعالیٰ عنہ، دپان بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، أتي رسول الله صلى الله عليه وسلم ليلة أسري بإناء بقدحين من خمر واللبن فنظر إليهما فأخذ اللبن۔ زٕ چیٖز کٔرِکھ پیش محمد رسول اللہ، اکھ شراب گِلاس، بیٚیہِ دۄدٕ گِلاس۔ بس اوسُس وٕچھان یِمن، اور امہِ پتہٕ کوٚر مےٚ دۄدٕ گِلاسٕے نوش، دۄدٕ گِلاسٕے تُل محمد رسول اللہ صلی اللہ علیہ۔ فقال جبرائيل، جبریل علیہ الصلوۃ والسلامن کوٚرُم بیان، الحمد لله الذي هداك للفطرة۔ شکر بنن تمہِ رب کائناتس، ییٚمۍ تۄہہِ ہدایت کوٚر، یعنی ییٚمۍ تۄہہِ یہِ چُننُک توفیق کوٚر عطا، تۄہہِ تُل فطرت، یعنی دۄدٕ، یہِ چھُ فطرتس پٮ۪ٹھ آسان۔ شراب چھُ چینج آسان، شراب چھُنہٕ فطرتس پٮ۪ٹھ کینٛہہ۔ دۄد چھُ دۄدٕے، یہِ چھُ فطرتن دۄدٕے۔ شراب چھُ آسان چینج آمُت کرنہٕ۔ ژےٚ ہسا تُلُتھ فطرت یا رسول اللہ صلی اللہ علیہ، لو اخذت الخمر، اگر خمر تُلیووٕ، شراب تُلیووٕ، غوت امتک، چٲنۍ امت حض گژھِ ہا گمراہ یا رسول اللہ صلی اللہ علیہ وسلم، چٲنۍ امت گژھِ ہا گمراہ۔ مگر الحمدللہ، رۄب سُنٛد چھُ شُکُر، تۄہہِ کوٚروٕ دۄدٕے نوش، فطرتٕے کوٚروٕ تۄہہِ ایٚکسیپٹ یا رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمہِ ساتہٕ بیت المقدس اندر ژاے محمد عربی صلی اللہ علیہ وسلم، روی حدیث ابو ہریرہ رضی اللہ تعالیٰ عنہ، مسلم کتاب الایمان کے حوالہ، دپان، رأيت في جماعة من الأنبياء فإذا موسى قائم يصلي فإذا رجل ضرب جعد كأنه من رجال شنوى۔ مےٚ ہسا وُچھ کھڑا قیامس اندر نماز پران موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام۔ پتہٕ وٕچھو علماء کیٛاہ چھِ ونان، سُہ گوٚو دوٚیِم سوال۔ مےٚ ہسا وُچھ، ییٚلہِ بہٕ یور ژاوُس، اَتہِ اوس موسیٰ پران نماز علیہ الصلوۃ والسلام۔ یہِ ہسا اوس شُنوا قبیلُک ہیوٗ شخصا۔ شُنوا قبیلُک ہیوٗ شخصا اوس موسیٰ علیٰ نبینا علیہ الصلوۃ۔ اور وإذا عيسى ابن مريم قائم يصلي أقرب الناس به شباهة عروة بن مسعود الثقفي۔ عیسیٰ وُچھُم، یہِ تہِ اوس نماز پران، یہِ وُچھُم زیادٕ رلان مسعود ثقفی رضی اللہ تعالیٰ عنہ، عروہ بن مسعود الثقفی یس سۭتۍ۔ بیٚیہِ ہسا وُچھُم ابراہیم علیہ الصلوۃ والسلام قائم یصلی، یہِ تہِ اوس نماز پران۔ أشبه الناس به صاحبكم، یہِ وُچھُم پس مے ہیوٗ، یعنی زن تہِ محمد رسول اللہ، یعنی شکل مبارک رلان محمد عربی صلی اللہ علیہ۔ دوٚپُن، تس نوٗر بٔرتیٖس نُندٕ بٲنِس تاجور شاہس۔ تس نوٗر بٔرتیٖس نُندٕ بٲنِس تاجور شاہس۔ جبریل باونہِ آس کیٛاہ اسرار مدیٖنس۔ جبریل باونہِ آس کیٛاہ اسرار مدیٖنس۔ کائناتُک امام۔ مےٚ ہسا وُچھ ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام، أشبه الناس به صاحبكم، یہِ تُہنٛدِس صاحبس یعنی زیادٕ رلان محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ یُتھُے یِمو نماز کٔر اختتام، فأممتهم، امہِ پتہٕ کٔر یِمن امامت محمد رسول اللہ۔ علماء دپان، یُس یہِ نماز ٲسۍ پران، ییٚلہِ یورٕ ژاو محمد رسول اللہ، دپان، یِم ٲسۍ پران تحیۃ المسجد۔ از واریاہ یِوان اورٕ خطبہٕ بوزنہٕ برونٛٹھٕے چھِ سیوٚدُے بِہِتھ گژھان۔ اورٕ ییٚلہِ اژو، خطبہٕ آسہِ چلان تہِ نمازِ زٕ رکٲژ ورٲے گوٚژھ نہٕ پتھر بِہُن۔ تھوٚد تُل سُہ شخص محمد رسول اللہ، سُہ صحابی تُل تھوٚد محمد، تھوٚد وۄتھ سا ہے۔ یِتھٕے پٲٹھۍ مہٕ بیٚہہ مسجد اندر پتھر، گۄڈٕ پَر نمازس زٕ رکٲژ۔ اتھ چھُنہٕ یُتُے یوت مقام تہٕ مرتبہٕ کینٛہہ۔ أتھۍ معراج کِس موقعس پٮ۪ٹھ وُچھ بلال رضی اللہ تعالیٰ عنہ۔ کتہِ وُچھُکھ؟ اے بلال، مےٚ وُچھ پننٮ۪ن قدمِ مبارکن برونٛٹھ جنتس اندر کٔمِس تام سٕنٛدٮ۪ن قدمِ مبارکن ہٕنٛز آواز۔ أتھۍ معراج کِس موقعس پٮ۪ٹھ، اے جبریل علیہ السلام، یہِ کُس؟ مےٚ برونٛٹھ قدمِ مبارکن ہٕنٛز آواز جنتس منٛز۔ دوٚپُن، یہِ حض مؤذن رسول صلی اللہ علیہ وسلم بلال۔ اے بلال، ییٚلہِ صُبحن وٲتۍ آیہِ نہٕ بلال، بلال کتہِ؟ بلال، مےٚ وَن سۄ کۄس عملہ، یۄس عمل کرنٕچ ژےٚ پُر اُمید، مےٚ دِ اجر پروردگار۔ یہِ کیٛاہ مقام تہٕ مرتبہٕ؟ مےٚ بوٗز جنتن اندر چٲنۍ قدمِ مبارکن ہٕنٛز آواز، پننٮ۪ن قدمِ مبارکن ہٕنٛدِ آوازِ برونٛٹھ۔ دوٚپُن، کِہیٖنۍ نہٕ حض، یہِ تُہۍ فرماوان تی کرن، بہٕ کیٛاہ عملہ کرٕ؟ البتہ البتہ پرٛٮ۪تھ وضوٗ پتہٕ چھُس پران نمازِ زٕ رکٲژ۔ پرٛٮ۪تھ مسجد اژنہٕ وِزِ نمازِ زٕ رکٲژ۔ اذان چھُس پزان، اذان پرنہٕ پتہٕ چھُس پران نمازِ زٕ رکٲژ۔ دوٚپُس، یِہوٚے چھُ سُہ عمل، ییٚمہِ عملہِ چون مقام چھُ یوٗت ہُررومُت۔ ادٕ أسۍ چھِ مسجد اژان تہٕ گژھان بِہِتھ، نہ چھِ نماز زٕ رکٲژٕے، نہ چھِ۔ مسلمانو، یِمن ہُنٛد ترٛٲیِو عادت، یِمن چھُ مقام تہٕ مرتبہٕ کوٚرمُت بیان۔ انبیاء ٲسۍ پران یہِ نماز زٕ رکٲژ، ییٚلہِ مسجد اقصیٰ اندر تشریف نیوٗ محمد رسول اللہ صلی اللہ علیہ وسلم۔ انبیاء پران نماز، محمد عربی صلی اللہ علیہ وسلم۔ مسلم کتاب الایمان کہِ حوالہٕ چھُ حدیث مبارک۔ واریاہ دپان، یہِ کۄس نماز ٲس؟ واریاہ دپان، انبیاء پرنٲیِکھ نماز، یہِ کۄس نماز ٲس؟ اوٚتن تام ٲس نہٕ کانٛہہ نماز فرضٕے گٔمٕژ مسلمانن۔ اوٚتن تام ٲسۍ صُبحن پران نمازِ زٕ رکٲژ، شامن پران نماز، بس۔ باقٕے ٲس نہٕ کانٛہہ نماز فرض گٔمٕژ۔ نماز گٔے أتھۍ معراجس اندر فرض۔ اوٚتن تام ٲس نہٕ کٕہٕنۍ نماز فرض۔ البتہ یہِ ٲس سۄ نماز یۄس قرآنِ مجیدن کوٚر بیان، وَإِذْ أَخَذَ اللَّهُ مِيثَاقَ النَّبِيِّينَ۔ ییٚلہِ حض مےٚ عالمِ ارواحس اندر تمام انبیاءن ہیوٚتُے وعدٕ، یا رسول اللہ۔ عظمت وٕچھِو، عظمت محمد رسول اللہ صلی اللہ علیہ۔ وُنہِ چھُنہٕ دُنیا بناونَے۔ وُنہِ چھُ دُنیا، وُنہِ چھِ ارواح۔ ارواح اندر تہِ انبیاہن ہٕنٛدۍ ارواح۔ یِمے ارواح کٔرۍ جمع ربِ کائناتن۔ امہِ پتہٕ ہیوٚتنکھ وعدٕ، وعدٕ کیٛاہ اوس؟ لما آتیتکم من کتاب و حکمہ۔ بہٕ کرو تۄہہِ کتاب عطا، بہٕ کرو تۄہہِ حکمت عطا، پیغمبری عطا۔ کٲنٛسہِ کر صحفِ موسیٰ عطا، کٲنٛسہِ کر صحفِ ابراہیم عطا، کٲنٛسہِ کر تورات عطا، کٲنٛسہِ زبور عطا، کٲنٛسہِ انجیل عطا، مگر ییٚلہِ یہِ سورُے کرو عطا، ثم جاءکم رسول مصدق، امہِ پتہٕ سوزن تۄہہِ اندر اکھ رسولا، پنُن محبوبا، پنُن عظیم پیغمبر سوزن تۄہہِ اندر۔ اور ییٚلہِ یہِ یِیہِ، لما معکم لتؤمنن، امہِ پتہٕ أنۍزیو أمِس ایمان۔ یعنی اے موسیٰ، اگر سُہ چٲنِس دورس اندر آو، ژٕ کٔرۍزِ پنٕنۍ کتاب بند تہٕ پنٕنۍ پیغمبری بند، چٲنۍ کتاب چلہِ نہٕ پتہٕ کینٛہہ۔ اے موسیٰ، چون حکم چلہِ نہٕ پتہٕ، چون شریعت گژھِ بند۔ اے عیسیٰ، اگر چٲنِس دورس اندر آو تہٕ چٲنۍ پیغمبری گٔے بند، چٲنۍ کتاب بند۔ اے داؤد، اگر چٲنِس دورس اندر آو، چٲنۍ حکمت، چٲنۍ پیغمبری بند تہٕ چون یہِ کتاب تہِ بند۔ زبور چلہِ نہٕ پتہٕ۔ یُس تہِ پیغمبر یی، ییٚمہِ سٕنٛدِس دورس اندر یی، سُہ بنہِ أمۍ سٕے معاون مددگار، سُہ کرِ پنٕنۍ پیغمبری ہُنٛد چیپٹر بند۔ تۄہہِ چھا فکرِ تران؟ یہِ چھُس نہٕ بہٕ کران بیان، یہِ چھُ قرآنِ مجید کران بیان۔ مگر کم چٲڑۍ کھٔتۍ خۄطبہٕ ہیٚرٮ۪ن؟ ہاں؟ کم بلاے کھٔتۍ خۄطبہٕ ہیٚرٮ۪ن؟ یَوٕ چھُ اکھ دپان، خۄطبہٕ ہیٚرِ پٮ۪ٹھ ووٚن تٔمۍ، دوٚپُن، شیخ عبدالقادر جیلانیَن کوٚر بیان رحمتہ اللہ علیہ، اگر نہٕ نبی آیو گۄڈٕنیتھ، اگر بٕے آیوس گۄڈٕنیتھ۔ انا للہ و انا الیہ راجعون۔ پتہٕ کیٛاہ کرِہکھ ژٕ؟ نبیَس توٚگ نہٕ صلی اللہ علیہ وسلمس کینٛہہ، ژےٚ تگی؟ ہاں؟ کیٛاہ تگہِ حض؟ دپان تٔمۍ دوٚپ، بہٕ کرٕ جہنمن دروازٕے بند۔ انا للہ و انا الیہ۔ یعنی نبی صلی اللہ علیہ وسلمس توٚگ نہٕ جہنمن دروازٕ کرُن بند کینٛہہ، مگر شیخ عبدالقادر جیلانی رحمتہ اللہ علیہ کرِ ہا جہنمن کیٛاہ؟ دروازٕ بند۔ بیٚیہِ چھُ دپان، اگر نبی مےٚ پتہٕ یی ہا، اگر نہٕ گۄڈٕ نبی یی ہا کینٛہہ، اگر بٕے آیوس گۄڈٕ۔ جسارت وٕچھِو، جسارت۔ أمِس چھُنہ کلمہٕ نوٚو پرُن۔ وۄنۍ اگر أسۍ کتھ کرو اتھ پٮ۪ٹھ، دپان یِم گٔے گُستاخ۔ ہے، نمے چھِ تیزان، نمن چھِ فتنہٕ تُل، أسۍ کیٛازِ تُلو فتنہٕ؟ البتہ لُکھ کرہوکھ نا اویئر، یہِ لُکن زہر یِوان چھُ پرنہٕ، یہِ لُکن گاڈٕ دلیل تہٕ رنڈسہٕ دلیل چھُ پرنہٕ یِوان، لُکھ کرہوکھ نا امہِ نِش اویئر۔ ہے، لُکن ونو نا صحیح کیٛاہ چھُ، لُکن ونو نا غلط کیٛاہ چھُ، لُکن کیٛاہ چھُ آپراونہٕ یِوان، کھنڈس ؤلِتھ زہر، یہِ کرو نا اویئر لُکھ امہِ نِش۔ لُکن ونو نا، ہے، امہِ نِش روٗزِو باز، یہِ نہ سا چھُو نہٕ پوٚز کینٛہہ، یہِ چھُ اپُز تہٕ اپُز تہٕ اپُز۔ یہِ ونن وول چھُ کذاب، کذاب تہٕ کذاب، یُس امہِ آیہِ دعویٰ کرِ۔ یہِ چھُنہ تیٚلہِ چھا سورُے یہِ اَپزُے، نعوذ باللہ، جہنم جنت، یہِ چھُنہ تیٚلہِ کِہیٖنۍ؟ تیٚلہِ چھا یہِ ہٲبتھا تھوٚمُت، نعوذ باللہ؟ ییٚلہِ دروازٕے بنٛد یِہن کرنہٕ، باقین کیٛاہ گژھِ ہا پٔتمٮ۪ن اُمتن تیٚلہِ؟ کیٛاہ چھُ وننہٕ یِوان پیڑٮ۪ن پٮ۪ٹھ؟ مگر یہِ چھُ پیغمبرانِ عظامن وعدٕ رٹان پروردگار۔ شیخ عبدالقادر جیلانی چھُ یَوٕچ دلیل۔ میر سید علی ہمدانی رحمۃ اللہ، بزرگانِ دین یِم چھِ یَوٕ۔ صحابہ چھِ اتھ معاملس اندر امہِ پتُک۔ البتہ بہٕ چھُس پیغمبرن ہُنٛد کران کتھ۔ پیغمبرن چھُ وعدٕ ہٮ۪وان پروردگار، تُہۍ کٔرۍزیو پنُن نبوت بنٛد۔ یہِ کر چھُ؟ یہِ چھُ عالمِ ارواحس اندر، امہِ ساتہٕ چھُ سورُے بننَے۔ یہِ چھُ یَوٕ دپان، ہُمۍ دپیو شیخ عبدالقادر جیلانین، بہٕ یِمہٕ ہا گۄڈٕ۔ ہتا یہِ عالمِ ارواحُک معاملہٕ، تتے آو بیان کرنہٕ یہِ۔ چانہِ نے چھنہٕ کتھے، ژٕ کیٛاہ ونان؟ ییٚلہِ یہِ تُہنٛدِس دورس اندر یی، لَتُؤْمِنُنَّ بِهِ وَلَتَنْصُرُنَّهُ۔ اکھ بٔنۍزیوس ایمان انن وٲلۍ، بیٚیہِ بٔنۍزیوس معاون و مددگار۔ امہِ پتہٕ کوٚرُکھ رۄبن بیان، قَالَ أَأَقْرَرْتُمْ، کیٛاہ تُہۍ چھِوا اقرار کران اتھ، مانان چھِوا وعدٕ؟ یِمو کوٚر ساروی بیان، أسۍ حض چھِ مانان۔ قَالُوا أَقْرَرْنَا، قَالَ فَاشْهَدُوا وَأَنَا مَعَكُمْ مِنَ الشَّاهِدِينَ۔ تُہۍ روٗزِو گواہ پانہٕ ؤنۍ، تۄہہِ کوٚروٕ اقرار، تۄہہِ سۭتۍ چھُ گواہ ذاتِ ذوالجلال حضرت اللہ۔ یِہوٚے وعدٕ کوٚر برابر پروردگارن۔ امہِ دۄہ سمکھٲیِن سٲری پیغمبر، یِہوٚے ہسا چھُ سُہ عظیٖم پیغمبر۔ ؤلِو کٔرِوُن پنُن امام تسلیٖم، پٔرِو سٲری أمۍ سٕے پتہٕ نماز، یِہوٚے مٲنِوُن پنُن امام۔ تمام پیغمبرانِ عظامن چھُ امام محمد رسول اللہ۔ یِہو پروردگارن اتھ رٲژ اندر سارنٕے پیغمبرن یِہوٚے چھُ امام، أمۍ سٕے پتہٕ چھو نماز پرٕنۍ۔ یہِ ٲسۍتن ابراہیم خلیل اللہ، یہِ ٲسۍتن موسیٰ کلیم اللہ، یہِ ٲسۍتن عیسیٰ روح اللہ، مگر سارنٕے چھُ کرٕنۍ امامت، سارنٕے چھِ نماز پٔتۍ کِنۍ پرٕنۍ امام الانبیاء محمد رسول اللہ صلی اللہ علیہ۔ چھُ کائناتُک امام صلی اللہ علیہ۔ یہِ چھا لۄکُٹ امام؟ یہِ چھا اتھ معاملس اندر لۄکٕٹ کتھا؟ مگر ییٚتہِ چھُنہٕ فکرے تران یِم پرن کم کتاب تہٕ ونن کیٛاہ لُکن۔ یہِ عظمت کٔرِو لُکن بیان، عظمت رسول صلی اللہ علیہ وسلم۔ یہِ بلندی تہٕ مقام کٔرِو بیان لُکن، ورفعنا لک ذکرک۔ چھُ کائناتُک امام صلی اللہ علیہ وسلم۔ مسلمانو، ییٚمہِ ساتن امامت کرنہٕ پتن کائناتُک امام صلی اللہ علیہ وسلم اتہِ چھُ نٮ۪بر نیران، امہِ پتہٕ چھُ آسمانن ہُنٛد سفر شروع گژھان۔ آسمانن ہُنٛد سفر چھُ شروع۔ آسمانن ہٕنٛدِس سفرس چھِ واریاہ دلائل۔ أڑۍ دپان ہیٚڑ، معراج چھِ ونان ہیٚڑِ۔ أتھۍ ہیٚڑِ، ییٚمہِ ہیٚڑِ کِنۍ روح چھُ ہیوٚر کھسان، أتھۍ ہیٚڑِ ہسا کھوٚت محمد رسول اللہ صلی اللہ علیہ وسلم۔ البتہ یہِ چھِ روایت ضعیف۔ اصل روایتس اندر چھُ یہِ تہِ یِوان وننہٕ براق، مگر براق سُنٛد چھُ یُتُے یِوان لبنہٕ، یہِ ہسا گوٚنٛڈُکھ اتھ کٔڑِس، مگر ییٚلہِ تورٕ واپس آے، بیٚیہِ گٔے أمۍ سٕے پٮ۪ٹھ سوار۔ منٛزس چھنہٕ أمۍ سٕنٛز یِوان کُنہِ جایہِ ذِکر۔ البتہ حدیثن اندر چھُ ذِکر یِوان، مےٚ سۭتۍ ہسا اوس جبریل علیہ الصلوۃ، ہاوُن کیٛاہ اوس پروردگارس، لِنُرِیَهُ مِنْ آیَاتِنَا، تاکہ أمِس ہایہِ پننہِ نشٲنی ذاتِ ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ، پنٕنۍ عظیٖم نشٲنی ہایہِ أمِس عظیٖم پیغمبرس محمد رسول اللہ صلی اللہ علیہ وسلمس ذاتِ ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ نماز ادا کرنہٕ پتن کرن بیان ابو ذر رضی اللہ تعالیٰ عنہ۔ امہِ پتہٕ آو سینہ مبارک زمزم سۭتۍ بیٚیہِ صاف کرنہٕ، ایمان تہٕ حکمت سۭتۍ برنہٕ۔ ثم اخذ بیدہ فعرج بہ الی السماء الدنیا۔ امہِ پتہٕ نیوٗ برابر دستِ مبارکس تھپھ کٔرِتھ جبریل علیہ الصلوۃ والسلام آسمانہِ دُنیہُک دروازٕ آو کھٹکھٹاونہٕ۔ امہِ پتہٕ آو بیان کرنہٕ۔ کم حض؟ انا جبرائیل، بہٕ چھُس جبریل۔ قیل ومن معک، یہِ کُس چھُے سۭتۍ؟ قال محمد صلی اللہ علیہ وسلم۔ قیل وقد بعث الیہ، کیٛاہ تُہۍ ٲسوا یِہنٛدِ خٲطرٕ سوزنہٕ آمٕتۍ؟ قال نعم، آ، بہٕ اوسُس أہنٛدِ خٲطرٕ سوزنہٕ آمُت۔ یہِ بُلٲیُن آسمانن کُن، أمِس چھِ دعوت کٔرمٕژ ذاتِ ذوالجلال حضرت اللہ۔ یہِ چھُ بُلومُت رۄبِ کائناتن۔ اور امہِ پتہٕ آو ففتح، دروازٕ آو یلہٕ تراونہٕ۔ ییٚلہِ دروازٕ اندر ژایہِ محمد عربی صلی اللہ علیہ وسلم، گۄڈٕنِکِس آسمانس پٮ۪ٹھ اوس آدم علیٰ نبینا علیہ الصلوۃ والسلام، اُمتُک باب اوس گۄڈٕنِکِس آسمانس پٮ۪ٹھ۔ نبی کائنات صلی اللہ علیہ وسلمس کوٚر بیان جبریل علیہ الصلوۃ والسلامن، "هذا أبوك آدم فسلم عليه"، یہِ چھُے ابا جان بابا آدم، ژٕ کرُس سلام۔ مےٚ کوٚرم السلام علیکم ورحمۃ اللہ، سلام کرنہٕ پتہٕ دِتُکھ سلامہِ جواب، سۭتی کوٚرہم مرحبا۔ خوش آید چھُ میانہِ گوٚبرا یور یُن، سلامہِ کوٚرہم مرحبا۔ مسلم، کتاب الایمان۔ قال مرحبا بابن صالح ونبي صالح۔ صالح اولادس تہٕ صالح نبیس میون مرحبا۔ کوٚر بیان محمد عربی صلی اللہ علیہ وسلمان۔ مگر نبی کائنات کرن بیان صلی اللہ علیہ وسلم۔ دٔچھنہِ سایڈِ تہِ وٕچھُم واریاہ، کھوورِ سایڈِ تہِ واریاہ۔ ییٚلہِ دٔچھُن کُن ٲسۍ نظرا تراوان آدم علیہ الصلوۃ والسلام، خوشی ٲس گژھان محسوٗس۔ ییٚلہِ کھوورِ سایڈِ ٲس نظر تراوان، غمٕکۍ آثار ٲسۍ چشمانہِ مبارکو ٲسۍ اوٚشہاران آدم علیٰ نبینا علیہ الصلوۃ والسلام۔ اے جبرائیل علیہ الصلوۃ والسلام، یہِ کیٛاہ؟ دٔچھنہِ سایڈِ چھِ تِم نیک روح، یِم جنتی اولاد، یِم کھوورِ سایڈِ، یِم چھِ جہنمی اولاد۔ اوے چھُ یِمن کُن وٕچھِتھ غمگیٖن گژھان آدم علیٰ نبینا علیہ الصلوۃ والسلام۔ بخاری کہِ حوالہٕ، بخاری کتاب التوحید کہِ حوالہٕ، دپان آسمانہِ دُنیاہس پٮ۪ٹھ، گۄڈٕنِکِس آسمانس پٮ۪ٹھ پٔکۍ ہنا برونٛٹھ پہمس، مےٚ وٕچھ نہرٕ زٕ۔ نہرٕ زٕ۔ مےٚ کوٚر بیان، ما هذان نهران یا جبرائیل، اے جبرائیل، نۄم کیٛاہ زٕ نہرٕ؟ یِم نہرٕ زٕ کم؟ مےٚ آو بیان کرنہٕ، هذا نیل و فرات، یہِ حض چھِ نہرِ فرات تہٕ نہرِ نیٖل۔ یعنی وسان چھُ دُنیاہس اندر، مگر امیُک کتہِ چھُ منبع؟ آسمانہِ دُنیاہس اندر۔ یہِ چھُ دریایہِ نیٖل، یہِ چھُ دریایہِ فرات، یا رسول اللہ صلی اللہ علیہ وسلم۔ اور ثم مضى به في السماء، امہِ پتہٕ پٔکۍ برونٛٹھ پہن، مےٚ وٕچھ بیٛاکھ اکھ نہرا آسمانس اندر، مےٚ کوٚر بیان، علیہ قصر من لؤلؤ۔ اتہِ وٕچھُم محلہ اکھ، یِہوٚے ڈایمنڈن ہُنٛد، ہیرٕ جوٲہراتن ہُنٛد محل کھڑا۔ وزبرجد فضرب بیدہ۔ امیُک، اتھ منٛز ترٛوو پنُن دستِ مبارک۔ جبریل علیہ الصلوۃ والسلام ییٚلہِ یہِ کوٚڑُکھ، اتھ ٲس میٚژ کستوٗری ہٕنٛز، اتھ نہرِ کستوٗری ہٕنٛز ٲس میٚژ۔ اور مےٚ پرُژھ، اے جبریل علیہ الصلوۃ والسلام، یہِ کۄس نہر؟ یہِ نہرا کیٛاہ؟ مےٚ آو بیان کرنہٕ، الکوثر الذی خبأ لک ربک۔ یہِ حض چھِ کوثر یُس تُہنٛدِ خٲطرٕ محفوٗظ تھوٚومُت ذاتِ ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ بخاری کتاب التوحید۔ امہِ پتہٕ پٔکۍ برونٛٹھ دوٚیمِس آسمانس، اتہِ تہِ آو سوال پرٛژھنہٕ، کم صاحب، کیٛاہ دلیل؟ تہٕ آ، ییٚلہِ دوٚیمِس آسمانس پٮ۪ٹھ وٲتۍ، اتہِ اوس دوٚیمِس آسمانس پٮ۪ٹھ عیسیٰ علیہ الصلوۃ والسلام، یحییٰ علیہ الصلوۃ والسلام، ماستٕرۍ بٲے بارٕنۍ۔ مریم علیہ الصلوۃ والسلام تہٕ اُمہِ یحییٰ ٲسۍ پانہٕ ؤنۍ سکھ بیٚنہِ۔ یِم آسہٕ پانہٕ ؤنۍ سکھ بیٚنہِ۔ یِمن ہٕنٛدۍ زٕ اولاد، یحییٰ علیہ الصلوۃ والسلام، ماستٕرۍ بٲے عیسیٰ علیٰ نبینا علیہ الصلوۃ والسلام، یِم ٲسۍ دوٚیمِس آسمانس اندر، یِمو تہِ دیُت سلامہِ جواب، بیٚیہِ کوٚرُکھ مرحبا۔ عیسیٰ علیہ الصلوۃ والسلام وٕچھُم رنگ، رنگ اوس أمِس سُرخ تہٕ سفید، مس اوسُکھ زیوٗٹھ مگر بۄنہٕ گٔمٕتۍ وٲنٛکۍ، زیوٗٹھ مس مگر وٲنٛکۍ کٔرِتھ۔ یتھ ییٚلہِ زیٹھان چھُ زیادٕ، اتھ چھِ پانے وٲنٛکۍ۔ امے انداز وٕچھُم عیسیٰ علیٰ نبینا علیہ الصلوۃ، میانہ قد، درمیٲنی قدُک انسان، عیسیٰ علیٰ نبینا علیہ الصلوۃ والسلام۔ اور امہِ پتن ترٛیٚیمِس آسمانس پٮ۪ٹھ، ترٛیٚیمِس آسمانس پٮ۪ٹھ وٕچھُم یوسف علیٰ نبینا علیہ الصلوۃ والسلام۔ فإذا أنا يوسف، فإذا هو قد أوتي شطر الحسن۔ أمِس اوس نصف حسن اللہ تعالیٰ ہن، دُنیہُک نصف حسن کوٚرمُت عطا ذاتِ ذوالجلال حضرت اللہ۔ مگر کائنات کِس امام صلی اللہ علیہ وسلمس اوس برابر حسن۔ یِمن اوس نصف حسن، مگر برابر حسن اوس محمد رسول اللہ۔ دپان، اگر کُلِ عالمٕکۍ یوسف مےٚ پٮ۪ٹھ تراون سٔمِتھ پرتو، اگر کُلِ عالمٕکۍ یوسف مےٚ پٮ۪ٹھ تراون سٔمِتھ پرتو، مگر دِل چانہِ دیٖدارُس چھُ سنبھلاوُن سٮ۪ٹھاہ مُشکِل۔ مگر دِل چانہِ دیٖدارُس چھُ سنبھلاوُن سٮ۪ٹھاہ مُشکِل۔ دپان، نہ چھُم گام جشنِ کشمیٖرُک، نہ منزل شالمورُک شاب۔ کھۄرن تل تاج کسریٰ چھُم بہٕ تنبلاوُن سٮ۪ٹھاہ مُشکِل۔ یہِ ووٚن تمہِ ساتن تہِ، ییٚلہِ نا عائشہ رضی اللہ تعالیٰ عنہن بوٗز واقعہ یوسف علیہ الصلوۃ والسلام، تِمو ہسا ژچے مصرچو خاتوٗنو کم؟ پنٕنۍ اونٛگجہِ۔ ییٚلہِ تِمو وُچھ یوسف علیٰ نبینا علیہ الصلوۃ والسلام، مگر اگر تِمو وُچھ یہِ کائناتُک امام صلی اللہ علیہ وسلم، تِم ژٹہن پنٕنۍ جگر۔ یوٗت اوس خوٗبصوٗرت کائناتُک امام صلی اللہ علیہ وسلم۔ صحابہ ٲسۍ نہٕ رویہِ مبارکس مُدے ہٮ۪کان گٔنڈِتھ۔ یوٗت اوس رویہِ مبارک تابناک محمد۔ 14ہمہِ زوٗنہِ، 14ہمہِ زوٗنہِ تہٕ رویہِ مبارکس ٲسۍ صحابہ نظرہ نظرہ تراوان۔ 14ہِم زوٗن چھا زیادٕ تابناک، کِنہٕ تابناک چھُ رویہِ مبارک محمد رسول اللہ؟ یہِ اوس رویہِ مبارکُک حال۔ محمد عربی صلی اللہ علیہ، اتہِ اوس نہٕ ہٮ۪کان ججٕے گٔژھِتھ، اتہِ اوس نہٕ ہٮ۪کان مقابلے گٔژھِتھ، زوٗنٕے چھا زیادٕ تابناک کِنہٕ رویہِ مبارک؟ دوٚپُکھ، نہ، رویہِ مبارکٕے چھُ زیادٕ تابناک، زوٗن چھَنہٕ ییٖژ تابناک۔ زوٗنہِ چھُ داغ، مگر رویہِ مبارکس چھُنہٕ داغ کینٛہہ۔ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یوسف علیٰ نبینا علیہ الصلوۃ والسلام ترٛیٚیمِس آسمانس اندر سمکھان محمد عربی صلی اللہ علیہ وسلمس، یِم تہِ مرحبا کران محمد عربی صلی اللہ علیہ وسلمس۔ ژوٗرمِس آسمانس اندر ادریس علیٰ نبینا علیہ الصلوۃ والسلام۔ ژوٗرمِس آسمانس اندر یِمن متعلق سورہ مریمس اندر رب کران بیان، ورفعناه مكانا عليا۔ سُہ نیوٗ اَسہِ أکِس عظیٖم مقامس، تھٔدِس مقامس پٮ۪ٹھ۔ یعنی تٔمِس کٔر اَسہِ رفعت، بُلند کوٚر اَسہِ سُہ أکِس تھٔدِس مقامس۔ یہِ چھُ أمِس متعلق، یہِ چھُ ژوٗرمِس آسمانس پٮ۪ٹھ۔ پوٗنٛژمِس آسمانس پٮ۪ٹھ سمکھیو ہارون علیٰ نبینا علیہ الصلوۃ والسلامس۔ سلام کرنہٕ پتن سلامہِ جواب تہٕ مرحبا کوٚر ہارون علیٰ نبینا علیہ الصلوۃ والسلامن۔ شیٚیمِس آسمانس پٮ۪ٹھ سمکھیو موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام۔ سلام کرنہٕ پتن، مرحبا کرنہٕ پتہٕ ہیٚتِکھ نیرٕنۍ تہٕ چشمانہِ مبارکو گوٚو اوٚش جٲری۔ موسیٰ علیٰ نبینا علیہ الصلوۃ والسلامس، اے جبریل علیہ الصلوۃ والسلام، یِم کیازِ ودان؟ کیٛاہ دٔلیٖل؟ أسۍ چھِ اَمہِ موٗجوٗب ودان، یِم کوٚر بیان، یا رب هذا غلام الذي بعث بعدي۔ اے ربا، یہِ بچہٕ کوٚرتھن راتھ ژےٚ پٲدٕ دُنیاہس اندر، مبعوث مےٚ پتن لۄکُٹ بچا۔ واریاہ کال گُزریومُت، 6 ؤری، 5000 ؤری، 6000 ؤری برونٛٹھ۔ امہِ پتہٕ کوٚرتھن مےٚ پتہٕ یہِ لڑکہٕ ژےٚ اتھ معاملس اندر دُنیاہس اندر مبعوث محمد رسول اللہ صلی اللہ علیہ وسلم، مگر يدخل الجنة من أمتي أكثر مما يدخل من أمتي، مگر میانہِ اُمت کھۄتہٕ گژھِ أہنٛزٕے اُمت زیادٕ دٲخلِ جنت۔ اوے چھُ ودان موسیٰ علیہ الصلوۃ والسلام۔ پیغمبرن پنٕنۍ پنٕنۍ اُمت ٹٲٹھ، پیغمبرن پننِس پننِس اُمتس سۭتۍ محبت۔ عیسیٰ علیہ الصلوۃ والسلام کرن بیان، ربا، یِم چھِ ڈٔلمٕتی۔ ہاں، یِمو ڈٲلۍ واریاہ، مگر اگر ژٕ ہدایتھٕے کرِہکھ پروردگار۔ ابراہیم صٲب کرن بیان، ربا، یِم چھِ گمراہ، یِمو کٔرۍ واریاہ گمراہ، مگر اگر معافٕے کرِہکھ عظمت والہِ ربا، یِم چھِ چٲنۍ بندٕ۔ پیغمبر چھِ سٲری پننِس پننِس اُمتس مقابل آسان خٲر خواہ۔ داعیانِ حق چھِ آسان خٲر خواہ۔ یِمن چھُنہٕ ضد، حسد، عداوت، بغض آسان کٲنٛسہِ متعلق۔ یِم چھِ آسان خٲر خواہ، یی نا کانٛہہ واپس، پھیرِ نا کانٛہہ، بچہِ نا کانٛہہ نارِ نِش، بچہِ نا کانٛہہ جہنم نِش۔ موسیٰ علیہ الصلوۃ والسلام چھُ اتہِ تہِ کران یہِ بیان۔ ودان کتھ پٮ۪ٹھ؟ دپان، أہنٛزٕے اُمت گژھِ زیادٕ، میٲنۍ گژھِ نہٕ زیادٕ جنتس، اتہِ گژھِ زیادٕ اُمت جنتس۔ راتھ آو، یعنی مےٚ پتہٕ واریاہ کٲلۍ آو یہِ، مگر أمۍ سٕنٛزٕے اُمت گژھِ زیادٕ دٲخلِ جنت میانہِ اُمت کھۄتہٕ۔ اوے چھُ چشمانِ مبارکو شاران موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام۔ بخاری کتاب الانبیاء کے حوالے۔ اور امہِ پتن ستمِس آسمانس اندر گوٚو ملاقات ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام۔ تمام یِم تہِ دُنیاہس اندر ابراہیم علیہ الصلوۃ والسلامس پتہٕ پیغمبر آیہِ، تِم ٲسۍ أہنٛدی اولاد۔ تِم سٲری پیغمبر ٲسۍ کٔمۍ سٕنٛدۍ اولاد؟ ابراہیم علیٰ نبینا علیہ الصلوۃ۔ أہنٛدِ اولادو نٮ۪بر آو نہٕ کٕہٕنۍ پیغمبر امہِ پتہٕ۔ أمِس ٲسۍ زٕ اولاد، اکھ اوسُس اسحاق۔ أمِس ٲسۍ زٕ اولاد، اسحاق علیہ السلام بیٚیہِ اسماعیل علیٰ نبینا علیہ الصلوۃ۔ اسماعیل علیہ الصلوۃ والسلامس نِش زاو نہٕ امہِ پتہٕ پیغمبر کانٛہہ، مگر یہِ روٗز جنریشن جٲری۔ اسحاق علیہ الصلوۃ والسلامس نِش زاو بنی اسرائیل، أمِس ونان یعقوب علیٰ نبینا علیہ الصلوۃ۔ أمِس ٲسۍ 12 اولاد، یِمو اندر اوس یوسف علیٰ نبینا علیہ الصلوۃ والسلام۔ امہِ پتہٕ آو امے خاندان اندر موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام، داؤد، سلیمان، سٲری پیغمبرانِ عظام امے شاخ اندر، یعنی بنی اسرائیل اندر۔ بنی اسرائیل کٔمِس ٲسۍ ونان؟ یعقوب علیٰ نبینا علیہ الصلوۃ والسلامس ٲسۍ اسرائیل ونان، اسرائیل ونان۔ أمۍ سٕنٛدٮ۪ن اولادن چھِ ونان بنی اسرائیل، مگر أسۍ آیہِ بنو اسماعیل اندر۔ سون پیغمبر آو بنو اسماعیل اندر، سُہ آو نہٕ بنو اسرائیل اندر، سُہ آو بنو اسماعیل اندر۔ تمام پیغمبر أمۍ سٕنٛدی، اوے چھِ أمِس پٮ۪ٹھ سٲری متفق، أمِس چھِ سٲری مانان۔ أمِس چھُنہٕ کانٛہہ انکار کران۔ یہِ چھُ ملتُک باب، اوے یِوان وننہٕ۔ اوے چھِ أمِس سٲری مانان وٲلۍ۔ کیازِ أمۍ سٕنٛزٕے ذُریت چھِ تمام پیغمبرانِ عظام علیہم الصلوۃ۔ نبی کائنات کرن بیان صلی اللہ علیہ وسلم۔ مےٚ کوٚر بیان جبریل علیہ الصلوۃ والسلامن، یا محمد صلی اللہ علیہ وسلم، ھذا ابوک فسلم، فسلمت علیہ فرد السلام۔ أمِس کر حض سلام، یہِ حض چھُے بابہٕ، یہِ حض چھُے بابہٕ ابراہیم، مےٚ کٔر سلام، سلام دِتُکھ واپس جواب۔ مرحبا کوٚر محمد عربی صلی اللہ علیہ وسلمس یُتُے یوت نہٕ، بلکہ کوٚر بیان کائناتٕکۍ امام صلی اللہ علیہ وسلمن، لقیت ابراہیم لیلۃ اسری بی فقال یا محمد صلی اللہ علیہ وسلم اقرئ امتک منی سلام۔ مےٚ سمکھیو اتھ رٲژ اندر ابراہیم علیٰ نبینا، تِمو کوٚرُن بیان، پننِس اُمتس حض ؤنۍزِ سلام یا رسول اللہ صلی اللہ علیہ، سۭتی کٔرزٮ۪کھ بیان۔ میٲنۍ یہِ خبر دیٖزٮ۪کھ، جنتٕچ زٔمیٖن چھو زرخیز، چٹیل زٔمیٖن، زرخیز زٔمیٖن، اتیُک آب چھُ میوٗٹھ، اتھ لگٲیزیو کُلۍ، کُلۍ چھُ سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر۔ بیٚیِس روایتس اندر لا حول ولا قوة الا باللہ۔ پکان چھُکھ وتہِ گاڑِ، کھژان گاڑِ منٛز، پکان پیدل، پکان زمیٖندٲری کران، دُکاندٲری کران، زِرِ زُبان تھاو سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر۔ اکھ اکھ کُل چھُ جنتس اندر لگان چانہِ نٲے۔ اکھ اکھ کُل چھُ، یہِ وقت گژھِ اختتام، یہِ دُنیا گژھِ اختتام، مگر کُلۍ آسن جنتس اندر۔ ییٚمِس جنتس اندر پنُن کُلۍ باغت واتنایس پروردگار، انشاءاللہ اسہِ سارنٕے واتنٲیِن پروردگار، سانٮ۪ن احباب و اقاربن واتنٲیِن پروردگار، سانٮ۪ن والدینن واتنٲیِن پروردگار۔ آمین یا رب العالمین۔ دپان، ییٚلہِ بہٕ سمکھیووُس ابراہیم علیٰ نبینا علیہ الصلوۃ والسلامس، سُہ اوس، یعنی میون یہِ بابہٕ صٲب اوس مسند بِہِتھ، کتھ سۭتۍ؟ الی البیت المعمور، ڈوٚکھ دِتھ بیت المعمورس سۭتۍ۔ بیت المعمور چھُ کعبس پٮ۪ٹھ کنہِ بیٛاکھ گرٕ۔ معمور چھُ ونان آباد گرس۔ یہِ چھُ بیت المعمور، یہِ چھُ آباد، کوٗت آباد۔ اتہِ چھِ پرٛٮ۪تھ دۄہ پران 70,000 فرشتہٕ نماز۔ دوٚیمہِ لٹہِ چھکھ نہٕ قیامتہٕ کِس صُبحس تانۍ وٲری یِوان۔ 70,000 فرشتہٕ پران ایٹ اے ٹایم نماز بیت المعمورس اندر، مگر یِمن چھنہٕ دوٚیمہِ لٹہِ قیامتہٕ کِس صُبحس تانۍ وٲری۔ تیٚلہِ کوٗتاہ تعداد فرشتن ہُنٛد، ان گِنت تعداد فرشتن ہُنٛد بیان کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ واتنٲیِکھ سدرۃ المنتہیٰ۔ سدرۃ المنتہیٰ، ثم ذهب بي إلى سدرة المنتهى وإذا ورقها كأذان الفيل۔ اَمِکۍ یِم پنہٕ ؤتھٕر سدرۃ المنتہیٰ زن تہِ یِم اتھ معاملس اندر فیل، یعنی ۂسۍ، ۂسٮ۪ن ہٕنٛدۍ کنن برابر اَمِکۍ یِم پنہٕ ؤتھٕر۔ اَمیُک مٮ۪وٕ بوٚڑ نوٚٹ یُس آسان چھُ، آبہٕ نوٚٹ، یتھ منٛز زٕ مشکہٕ آب واتان، تتھ سوٚمبتھ اَمیُک مٮ۪وٕ کران بیان محمد عربی صلی اللہ علیہ وسلم۔ اور امہِ پتہٕ ڈوٗنپ یہِ پننِس رحمتس اندر پروردگارن۔ یہِ گوٚو تیوٗت خوٗبصوٗرت، امیُک تعریف ہیٚکہِ نہٕ کانٛہہ تہِ دُنیاہس اندر کٔرِتھ۔ یعنی امیُک تعارف ہیٚکہِ نہٕ دِتھٕے، نہ ہیٚکہِ امیُک ؤنِتھ، تعارف کٔرِتھ کانٛہہ۔ یہِ چھُ بیان کران محمد رسول اللہ، تیٖژاہ گٔے امِچ خوٗبصوٗرت شکل، ییٚلہِ یہِ ڈوٗنپ پننِس رحمتس اندر ذات ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ انشاءاللہ آیندٕ جمعہ اندر بوزو امہِ پتن اور بیٚیہِ کیٛاہ اوس معراجس اندر خصوٗصی، کیٛاہ میلیو کائنات کِس امام صلی اللہ علیہ وسلمس۔ وآخر دعوانا ان الحمد للہ رب العالمین۔